بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. صدق الله العظيم. برادران محترم، سامعین عظام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ اَسہِ بٔہِم درس، درس قرآن و حدیث، اور کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ تقواہس پٮ۪ٹھ چھِ کتھ چلان بڑٕ تفصیٖل سۭتۍ۔ چھِ أسۍ اتھ آیتِ شریٖفس منٛز، کیازِ تقوا چھِ سمجھُن ضروٗری۔ تقوا یی سمجھس منٛز، سورُے دیٖن آو سمجھس منٛز۔ اور تقواہس پٮ۪ٹھ گٔے عمل تہٕ سٲرسٕے دیٖنس پٮ۪ٹھ گٔے عمل۔ لہذا کوٚر مےٚ یہِ تھوڑا وضاحت سان امِچ تفصیٖل، تاکہِ اَسہِ گژھِ امِچ اہمیت تہِ معلوٗم اور اللہ تعالیٰ دِیِن اَسہِ توفیٖق سارنٕے اَتھ پٮ۪ٹھ عمل کرنٕچ۔ تقوا کِس سلسلس منٛز کریٛاو مےٚ عرض، لفظی مطلب چھُ تقواہُک بچُن۔ کَمہِ نِش بچُن؟ گۄڈٕنیُک سٹیپ چھُ شرکہٕ نِش تہٕ کُفرٕ نِش بچُن۔ شرک تہٕ کُفر، تَمِکۍ تمام وضاحت آیہِ پتھ کُن۔ دوٚیِم سٹیپ چھُ، دوٚیِم قدم چھُ تمام ظٲہری تہٕ بٲطنی گۄنہو نِش بچُن۔ تَمِچ تہِ کٔر مےٚ واریاہس حدس تام وضاحت، اور مزید وضاحت خٲطرٕ تھوٚو مےٚ سلسلہٕ، انشاءاللہ ہر درسس منٛز آسہٕ بہٕ اکھ اکھ کبیرہ گۄناہ بیان کران تُہنٛدِس خدمتس منٛز، تاکہِ پتہ تہِ لگہِ اور اللہ تعالیٰ دِیہِ تِمو گۄنہو نِش بچنُک تہِ توفیٖق پننہِ فضلہٕ تہٕ کرمہٕ سۭتۍ۔ تہٕ قرآنِ پاکُک حُکم چھُ اَسہِ، "وَذَرُوا ظَاهِرَ الْإِثْمِ وَبَاطِنَهُ"، ظٲہری گۄناہ تہِ ترٛٲیِو، بٲطنی تہِ ترٛٲیِو۔ ظٲہری گۄناہ چھِ یِوان شراب چھُ، سوٗد چھُ، بدکٲری چھِ، اَپُز چھُ، ظُلُم چھُ، اَپُز گوٲہی چھِ، خیانت چھِ، بددیانتی چھِ، بدعہدی چھِ۔ اور بٲطنی گۄناہ چھِ تکبر چھُ، حسد چھُ، ریاکٲری چھِ، اور یِتھَے کٔنۍ حُبِ دُنیا چھِ، حرصِ دُنیا وغیرہ وغیرہ۔ تہٕ یِم چیٖز چھِ بہرحال واضح، حلال تہِ چھِ واضح تہٕ حرام تہِ چھِ واضح۔ آز پکو أسۍ ترٛیٚیِم سٹیپ تہٕ ترٛیٚیِم قدم کیٛاہ چھِ، یُس اعلیٰ درجہٕ چھِ تقواہُک۔ تہٕ اعلیٰ درجہٕ یُس تقواہُک چھُ، تَتھ چھِ وَنان کہِ اِنسان یِتھ کٔنۍ حرام چیٖزو نِش، واضح حرام نِش بچہِ، یِتھَے کٔنۍ چھِ کینٛہہ چیٖز آسان مُشتبہ، تِمو نِش تہِ کَرِ سُہ بچنٕچ کوٗشِش۔ مُشتبہ کیٛاہ معنی گوٚو؟ مُشتبہ گوٚو، اکھ چیٖز چھُ مارکیٹس منٛز آمُت، وۄنۍ چھُنہٕ واضح اتھ مُتعلق فتوا کہِ یہِ چھا جٲیز کِنہٕ ناجٲیز۔ یا کُنہِ ساتہٕ چھِ أسۍ وٕچھان کہِ کینٛہن چیٖزن مُتعلق چھِ شُبہات پٲدٕ گژھان۔ مثلاً فلٲنی قٕسم، فلٲنی بسکٹ، فلٲنی کریٖم، فلٲنی یہِ حظ یہِ پیسٹ، یِمن منٛز ہسا چھِ کُنہِ غلط چیٖزٕچ مِلاوَٹھ، کُنہِ گنٛدٕ چیٖزٕچ مِلاوَٹھ۔ تہٕ یِمن موقعن پٮ۪ٹھ کیٛاہ چھُ أکِس مُسلمان سُنٛد رویہ؟ اکھ مُتقی مُسلمان گژھِ یِمن موقعن پٮ۪ٹھ اتھ حدیث پٮ۪ٹھ عمل کرُن، یتھ منٛز فرماوان جناب نبی کریم صلی اللہ علیہ وآلہ وسلم، "دع ما یریبک الی ما لا یریبک"۔ یتھ چیٖزس منٛز تۄہہِ شک باسیو، سُہ چیٖز ترٛٲیِو ہوکُن، سُہ چیٖز رٔٹِو یتھ منٛز نہٕ شک آسہِ۔ اگر اَسہِ باسہِ ہا کُنہِ چیٖزس مُتعلق آسہِ شکوٗک و شُبہات، یا کُنہِ چیٖزس مُتعلق چھِ خدشات، یا کُنہِ چیٖزس مُتعلق چھِ مُختٔلِف کَتھٕ یِوان وَننہٕ، اگر نہٕ سُہ اَسہِ تیوٗتاہ ضروٗری چھُ، تہٕ اَسہِ چھِ تَمہِ چیٖزٕ نِش بچنٕچی کوٗشِش کَرٕنۍ۔ اَتھ فرمو وضاحت پانہٕ حضرت نبی پاک صلی اللہ علیہ وآلہ وسلمو، اور محدثین کرامو چھُ یہِ حدیث بڑٕ اہتمام سان نقل کوٚرمُت کہِ نبی پاک صلی اللہ علیہ وسلم فرمو، "الحلال بین والحرام بین"۔ حلال تہِ چھُ واضح، کم کم چیٖز چھِ حلال، اور حرام تہِ چھِ واضح، کم کم چیٖز چھِ حرام۔ "وما بینہما مشتبہات"، لیکن حلالس تہٕ حرامس درمیان چھِ کینٛہہ چیٖز یِم مشتبہ چھِ، یعنی یِمن متعلق نہٕ واضح حُکم چھُ کینٛہہ حلال یا حرام آسنُک کینٛہہ۔ تہٕ نبی کریم صلی اللہ علیہ وآلہ وسلم فرمان پننِس اُمتس، یِمن مشتبہ چیٖزن منٛز کیٛاہ گژھِ تُہُنٛد طرزِ عمل آسُن؟ فمن اتقى الشبهات، یُس شخص مشتبہ چیٖزو نِش بچاو، أمۍ کوٚر پنُن دیٖن تہِ محفوٗظ اور أمۍ کوٚر پنُن عزت تہِ محفوٗظ۔ مشتبہ چیٖزن ہُنٛد نتیٖجہٕ چھُ یہِ کہِ اِنسان سُنٛد دیٖن تہِ چھُ محفوٗظ گژھان اور اِنسان سُنٛد عزت تہِ محفوٗظ گژھان۔ یہِ فرمو جناب نبی کریم صلی اللہ علیہ وآلہ وسلم۔ اور فرمووُکھ، اور یُس شخص نہٕ مشتبہ چیٖزو نِش بچہِ کینٛہہ، تٔمۍ سُنٛد معاملہٕ کیٛاہ گژھِ؟ فرمووُکھ، تٔمۍ سُنٛد مثال گژھِ تٔمِس جانور سٕنٛدۍ پٲٹھۍ، یُس جانور کُنہِ چراگاہس، کٲنٛسہِ ہٕنٛز کھیتی آس پاس آسہِ کھٮ۪وان، نزدیٖک آسہِ کھٮ۪وان، تہٕ اگر نہٕ یہِ أمِس جانور سُنٛد مٲلِک أمِس جانورس نگہبٲنی کرِ، نگرٲنی کرِ، رٹنٕچ کوٗشش کرِ، تہٕ خطرٕ چھُ بڑٕ قوی خطرٕ کہِ یہِ ہیٚکہِ اَتھ بیٚکہِ سٕنٛدِس زٔمیٖنَس منٛز تہِ دٲخل گٔژھِتھ، چراگاہَس منٛز تہِ دٲخل گٔژھِتھ۔ تہٕ اگر اِنسانَس حرام نِش چھُ بچُن تہٕ مشتبہ چیٖزو نِش چھُ پَنُن پان رُکاوُن تہٕ حرام نِش بچہِ تیٚلہِ۔ اور متقی، توے چھِ فرمان کہِ تقویٰ تہٕ فتویٰ، کُنہِ چیٖزَس متعلق چھِ فتویٰ آسان کہِ ہٮ۪کو کٔرِتھ، مگر تقویٰ چھِ وَنان نہ، احتیاط گوٚو بہتر۔ مثال کے طور پر أکِس شخصس چھِ آمدنی ہُنٛد غٲلب حصہٕ پاک، لیکن کینٛہہ حصہٕ چھُس ناپاک۔ وۄنۍ کِتھ کٔنۍ لگہِ اَسہِ پتہ؟ مثلاً تٔمِس چھِ سورسز آمدنی ہٕنٛدۍ زٕ سورس چھِس صحیح تہٕ حلال تہٕ پاکیزٕ، اور اکھ سورس چھُس مثلاً شرابُک یا سینماہُک یا زارُک وغیرہ حرامُک۔ وۄنۍ چھُ اَتہِ اِنسان راوان کہِ ہورٕ چھِ أمِس مثلاً مُلازمت چھِ کران پابندی سۭتۍ اور دیانت دٲری سان، یورٕ چھُس باغ وراثتُک، سُہ تہِ چھُ پاک صاف، تہٕ یورٕ چھُس یہِ اکھ آمدنی ہُنٛد ذٔریعہٕ تہِ۔ تہٕ اَتہِ وٕچھو، اگر کٲنٛسہِ مُفتی صٲبَس پرٛژھو، سُہ وَنہِ ہے، چوٗنٛکہِ زٕ آمدنی ہٕنٛدۍ ذرایع چھِ أمِس پاک تہٕ صاف، أمۍ سٕنٛز گرِ چھِ دعوت کھٮ۪نٕچ گُنجٲیِش۔ مگر پتہٕ اگر تقواہٕچ کتھ گژھِ، تہٕ تقوا وول ونہِ، اور تقواہُک فٲصلہٕ آسہِ یہِ کہِ نہ سا، بہتر گوٚو احتیاط کرُن۔ یِتھ کٔنۍ واقعہ چھُ آمُت، حضرت بشر حافی رحمتہ اللہ علیہ چھِ بڑِ پایِکۍ ولی خدا گُزریمٕتۍ۔ یِم ٲسۍ گۄڈٕ شراب نوشی کران، پتہٕ ٲسۍ اَکہِ دۄہ شراب نوشی ہٕنٛدِس حالتس منٛز واپس پکان شراب خانہٕ پٮ۪ٹھ۔ اَتہِ وٕچھُکھ اکھ کاغذُک پُرزٕ پتھر پیوٚمُت، یَتھ منٛز لیکھِتھ چھُ بسم اللہ الرحمن الرحیم، اللہ تعالیٰ سُنٛد پاک ناو۔ أمۍ تُل بڑٕ احترام سان اور بڑٕ عزت تہٕ عظمت سان تھووُن أکِس جایہِ، تھزِ جایہِ۔ تَمے دۄہ وٕچھُن خواب۔ خوابس منٛز چھُ أمِس وننہٕ یِوان کہِ اے بشر، ژےٚ کٔرٕتھ آز میٲنِس ناوس تعظیٖم، بہٕ کرٕ وۄنۍ چٲنۍ تعظیٖم۔ اللہ تعالیٰ ہن کٔرۍ یِم شراب نوشی نِش کرنٲیِن توبہٕ اور اللہ تعالیٰ ہن دیُتنکھ توفیٖق تہٕ ہدایت۔ پتہٕ بنے یِم حافی، حافی معنی گوٚو ننہٕ وورُے پکن وول۔ دپان یِم ٲسۍ مٕتۍ چھِ ہمیشہِ ننہٕ وورُے پکان اور یِم ٲسۍ نہٕ کھۄربان لاگان کینٛہہ، مگر ییٚمہِ وتہِ گُزران ٲسۍ، زن اوس خۄداے سٕنٛدِ طرفہٕ تتھ وتہِ حُکم آسان کہِ میون بندٕ بشر حافی چھُ گُزرن وول، خبردار أمِس گژھِ نہٕ کانٛہہ کیُل یا کوٚنٛڈ وغیرہ اژُن کِہیٖنۍ۔ یہِ اوس اللہ تعالیٰ ہن یِمن مقام عطا کوٚرمُت۔ حضرت امام احمد ابن حنبل رحمۃ اللہ علیہ، یِم بڑِ پایِکۍ محدث اور ژورو امامو منٛز اکھ معتبر امام چھِ، امام احمد ابن حنبل رحمۃ اللہ علیہ ٲسۍ بشر حافی رحمۃ اللہ سٕنٛدِس خدمتس منٛز تشریف نِوان اور تِمن نِش فٲیدٕ تُلان، روحٲنی فٲیدٕ تُلان۔ بشر حافی رحمۃ اللہ سٕنٛدِس گرس منٛز آو پتہٕ یوٗتاہ انقلاب کہِ أہنٛز ہمشیر چھِ امام صٲبس اکہِ دۄہ مسلہٕ پرٛژھناوان کہِ مسلہٕ چھُ یہِ کہِ بادشاہ سٕنٛز سوٲرۍ چھےٚ گُزرے، تِمن آسہٕ مشالہِ اتھس منٛز، راتلی یُس زالان چھِ، پتھ کالہِ اوس تی آسان مشالہِ، تِمن دۄہن ٲس نہٕ لایٹ آسان کینٛہہ، تہٕ مشالہِ اتھس منٛز رٔٹِتھ، دزوٕنۍ مشالہِ اتھس منٛز رٔٹِتھ اوس سُہ فوج گُزران۔ تہٕ حضرت بشر حافی رحمۃ اللہ سُنٛد ہمشیر چھِ پرٛژھناوان مسلہٕ امام احمد بن حنبل رحمۃ اللہ کہِ أتھۍ مشالہِ ہٕنٛدِس، یِمن مشالٮ۪ن ہٕنٛدِس روشنی منٛز اور گاہس منٛز تہٕ لایٹہِ منٛز تہٕ بہٕ اوسُس یِنٛدٕر کتان، بہٕ اوسُس پنٕنۍ کٲم کران، أتھۍ منٛز کٔر مےٚ کینٛہہ کٲم، تہٕ سُہ حصہٕ چھا مےٚ خٲطرٕ حلال یُس حصہٕ مےٚ اتھ منٛز یہِ کٲم کٔر، اتھ روشنی منٛز؟ تہٕ یُتھُے یہِ مسلہٕ آو حضرت امام احمد بن حنبل رحمۃ اللہ سٕنٛدِس خدمتس منٛز، تہٕ فتویٰ اوس کہِ ہٮ۪کو کٔرِتھ، کیازِ یہِ آسہِ کینٛہس کالس یہِ روٗدمُت۔ اکثر اوس تِمن ہُنٛد آسان یِنٛدٕر کتُن، سوٗت کتُن، یہِ اوس آسان پاک تہٕ صاف۔ تِم دِہن فتویٰ کہِ نہ سا ہیٚکہِ استعمال کٔرِتھ۔ مگر تِمو فرمو أمِس سٲیلس، ژٕ وَن سا گۄڈٕ یہِ مسلہٕ کٔمۍ سُنٛد چھُ؟ دوٚپنس، حضرت، یہِ حض چھُ بشر حافی سٕنٛد ہمشیر سُنٛد۔ دوٚپنس، بشر حافی سٕنٛد ہمشیرس پزِ فتویٰ بجایہِ تقواہس پٮ۪ٹھ عمل کرُن، تٔمِس گژھِ وَنُن کہِ سُہ کَرِن صدقہٕ ودقہٕ، پانہٕ مہٕ کَرِن استعمال کینٛہہ۔ بِلا نیتِ ثواب کٔرِن کٲنٛسہِ محتاجَس پٮ۪ٹھ صدقہٕ۔ یہِ چھُ آسان، مطلب، یِم ذرایع آسان نہٕ صحیح کینٛہہ، تِمن منٛز چھُ حُکُم یِہوٚے کہِ تصدق بالفقراء، واریاہ محتاج تِمن ہٮ۪کو دِتھ، تِمن متعلق چھُ یِہوٚے حُکمِ شریعت۔ بہرحال، فتویٰ چھِ اکھ چیٖز، تقویٰ چھِ تَمہِ کھۄتہٕ اعلیٰ چیٖز۔ مشتبہ چیٖزن منٛز گژھِ انسان یِہوٚے صورت حال اختیار کرُن کہِ یُس چیٖز شُبہُک چھُ، یوٚتام نہٕ تَتھ متعلق واضح حُکُم یی، تَمہِ نِش روزو محفوٗظ، تَمہِ نِش روزو پتھ، کیازِ تَمہِ سۭتۍ روزِ سون دیٖن تہِ محفوٗظ، بفرمان رسول کریم صلی اللہ علیہ وسلم، دیٖن تہِ محفوٗظ اور سون عزت تہٕ آبروٗ تہِ محفوٗظ۔ اور اگر مشتبہ چیٖزن منٛز گرفتار گٔے اور سمجھو نہ حظ، گُنجٲیِش چھِ، گُنجٲیِش چھِ، گُنجٲیِش چھِ، وارٕ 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 ہیٚکہِ خدا نخواستہ یہِ حظ یہِ پتہٕ انسان حرامس منٛز تہِ مبتلا گٔژھِتھ اور تَمِکۍ خدشات تہٕ خطرات چھِ برقرار۔ لہذا چھِ انسانس کوٗشش یہِ کرٕنۍ ماہ رمضانس منٛز زیادٕ کھۄتہٕ زیادٕ مشتبہ چیٖزو نِش پنُن پان بچاوُن۔ منٛزٕ چھِ یِوان کوکا کولاہس متعلق اور کُنہِ یہِ حظ یہِ پروڈکٹس متعلق یا کُنہِ چیٖزس متعلق، یا کُنہِ چیٖزس متعلق یِوان، یہِ سا چھُ غٲر اسلٲمی، یِم حظ یِم عناصر تتھ استعمال کران اسلامس خلاف، تِمن جاین گژھِ بڑٕ حساسیتُک ثبوت دیُن مسلمان اور بڑٕ گہرٕ سونچ تھاوُن اور سُہ طریٖقہ کار اختیار کرُن یُس تقواہس قریب تر آسہِ، یُس تقواہس سۭتۍ مناسبت آسہِ تھاوان۔ تہٕ یہِ چھُ یہِ حظ یہِ آز تقواہُک یہِ اختتٲمی مرحلہٕ کہِ گۄڈٕنیُک گوٚو بچُن کفر و شرکہٕ نِش اور یِمو تمام چیٖزو نِش، دوٚیِم گوٚو بچُن ظٲہری تہٕ باطنی حرام چیٖزو نِش تہٕ گۄنہو نِش، اور ترٛیٚیِم گوٚو مشتبہ چیٖزو نِش بچُن۔ ییٚلہِ انسان مشتبہ چیٖزو نِش پنُن پان بچایہِ تہٕ تٔمۍ سُنٛد تقوا گژھِ پتہٕ اعلیٰ درجُک قٲیِم اور اللہ تعالیٰ ولہِ تٔمِس پننہِ رحمتہٕ سۭتۍ اور تقوا والٮ۪ن ہٕنٛدۍ انعامات، ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب۔ یُس اللہ تعالیٰ ہس کھوژِ، اللہ تعالیٰ کڑِ تٔمِس ہر مشکل منٛز نٮ۪بر، تِمو وتو دِیَس رزق یِمن ہُنٛد نہٕ وہم و گُمان آسٮ۪س۔ يجعل له من أمره يسرا، اللہ تبارک و تعالیٰ کرِ تٔمۍ سُنٛد ہر معاملہٕ آسان، يعظم له أجرا، تٔمۍ سُنٛد اجر بڑایہِ۔ یِم سٲری انعامات گژھن انشاءاللہ حٲصِل۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ وۄنۍ ٲخرس منٛز گناہ کبیرُک سلسلہٕ چھُ چلان۔ راتُک تام آو شرکس متعلق، راتھ ونیٛاو مےٚ یہِ حظ یہِ نماز ترٛاوُن اتھ متعلق تہِ، بیٚیہِ بلا عذر شرعی ماہ رمضان چہِ روزٕ ترٛاوٕنۍ اتھ متعلق تہِ کریٛاو عرض۔ یہِ چھُ کبیرہ گناہ، امہِ نِش چھُ بچُن۔ اور ہر کبیرہ گناہ چھُ یوٗتاہ خطرناک آسان، سُہ چھُ کُنُے انسانس نارِ جہنمُک مستحق بناونہٕ خٲطرٕ کٲفی، اگر نہٕ اللہ تعالیٰ رحم فرمایہِ۔ لہذا گژھِ یِمو چیٖزو نِش بچُن۔ آز چھُ اہم تریٖن اکھ کبیرہ گناہ، سُہ گوٚو والدین ہٕنٛز نافرمٲنی۔ اللہ تعالیٰ ہن کوٚر پانس سۭتۍ شرک کرنس منٛز شٲمِل والدین ہٕنٛز نافرمٲنی۔ مثلاً، کبائر، واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا۔ خدایہِ سٕنٛز بندگی کٔرِو، خدایہِ سۭتۍ مہٕ ٹھہرٲوِن کانٛہہ شریٖک، اور والدین سۭتۍ کٔرِو حسن سلوک۔ اللہ تعالیٰ ہن دیُت والدینن یہِ حظ یہِ کیٛاہ چھُ سۭتۍ حسن سلوکُک حکم پننِس عبادتس سۭتۍ۔ اور والدین ہٕنٛز نافرمٲنی، یہِ آو حدیث شریفس منٛز بیان کرنہٕ کتھ منٛز؟ شرکس سۭتۍ۔ صحابہ کرامو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اکہِ پھِرِ فرموو رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ بہٕ وَنو نہٕ تۄہہِ بٔڑۍ بٔڑۍ کبیرہ گۄناہ؟ بخاری شریفٕچ روایت۔ صحابہ کرامو کوٚر عرض، یا رسول اللہ، ضروٗر فرمٲیِو۔ فرمووُکھ، اکھ خدا صٲبس سۭتۍ شرک کرُن، بیٚیہِ والدینن ہٕنٛز نافرمٲنی کرٕنۍ اور بیٚیہِ اپُز گوٲہی دِنۍ۔ بخاری شریفس منٛز روایت موجود۔ لہذا لگٲیِو تُہۍ انداز کہِ خدا صٲبس سۭتۍ شرک کرنس یوٗتاہ بوٚڑ گُناہ چھُ، خطرناک گُناہ چھُ، تتھ سۭتۍ آو والدین ہٕنٛز نافرمٲنی شُمار کرنہٕ۔ اور قرآن مجید چھُ اَسہِ ونان، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، اما یبلغن عندک الکبر احدہما او کلاہما فلا تقل لہما اف ولا تنہرہما وقل لہما قولا کریما واخفض لہما جناح الذل من الرحمۃ وقل رب ارحمہما کما ربیانی صغیرا۔ اگر یِم والدین ژےٚ چانہِ موجودگی منٛز بُجرس واتن، تہٕ دۄنوَے یا یِمو منٛز اکھ، تِمن سۭتۍ ٲسۍزیو نہٕ اُف تہِ کران کینٛہہ، اور گرٛز کرنٕچ چھِنہٕ کتھٕے کینٛہہ، اور یِمن سۭتۍ گژھِ ادبہٕ سان گفتگو کرٕنۍ، اور یِمن سۭتۍ گژھِ محبت تہٕ انکسٲری، تواضع سان کیٛاہ جُکِتھ روزُن اور دٔبِتھ روزُن، اور خدایس گژھِ منٛگُن، پروردگارا، یوٗتاہ کٔرِتھ تہِ ہٮ۪کو نہٕ أسۍ والدینن حق ادا کٔرِتھ کینٛہہ، گرٛز کرنٕچ چھِنہٕ کتھٕے کینٛہہ، اُف تہِ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ، یوٗتاہ چھُ والدینن حق۔ اور پتہٕ چھُ پروردگارس یوٗتاہ کٔرِتھ تہِ وَنان، پروردگارا، والدینن ہُنٛد حق ہیوٚکُس نہٕ بہٕ ادا کٔرِتھ کینٛہہ، نہ ہٮ۪کہٕ بہٕ ادا کٔرِتھ، لہذا بہٕ چھُسے ژےٚ وَنان، رب ارحمہما کما ربیانی صغیرا، پروردگارا، میانہِ والدینن پٮ۪ٹھ کر رحم، یِتھ کٔنۍ لۄکچارس یِمو مےٚ پٮ۪ٹھ کیٛاہ رحم کوٚر اور بہٕ پولہس، رُچھہس، یتھ مقامس تام واتنووس۔ واریاہ حق چھِ والدین ہُنٛد۔ أکۍ صحابہٕ صٲبن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ کرنٲو پنٕنۍ وٲلدٕ نکھس پٮ۪ٹھ کھٲلِتھ حج، تِمن مشقت کٮ۪ن دورن منٛز، ہاں، بڑٕ سختی آیہِ پیش۔ مِنا، مُزدلفہ، عرفات وغیرہ، ہر جایہِ نِیَم، نَکھَس پٮ۪ٹھ کرنٲوٕم حج۔ کیٛاہ مےٚ گوٚوا تٔمۍ سُنٛد حق ادا؟ رسول اللہ صلی اللہ علیہ وسلم فرموو، نہ، وُنہِ تہِ گٔے نہٕ حق ادا کینٛہہ۔ یُس تٔمِس چیٖکھ ژٔج نیٖرِتھ ییٚمہِ ساتہٕ ژٕ زاکھ، تَمیُک حق ادا کرُن تہِ چھُنہٕ سہل کِہیٖنۍ۔ تٔمۍ سُنٛد دۄد یُس چوٚوُتھ، تٔمۍ سٕنٛدِس رحمس منٛز روٗدُکھ، سُہ حق ہیٚکہِ نہٕ سہل سہل ادا گٔژھِتھ کِہیٖنۍ۔ لہذا کرو أسۍ دعا پنٕنٮ۪ن والدین خٲطرٕ، اللہ تعالیٰ اگر زِندٕ چھِ پروردگار دین، تِمن ہٕنٛز خدمت کرنُک توفیق، تِمن ہٕنٛز اطاعت کرنُک توفیق، تِمن سۭتۍ حسنِ سلوک کرنُک توفیق، اور اگر تِم رحمتِ حق چھِ گٔمٕتۍ، اللہ تعالیٰ کٔرنکھ مغفرت، درجات کٔرنکھ بلند، اور اَسہِ تہِ وٲلِن پننہِ رحمتہٕ سۭتۍ، اَسہِ کٔرِن ہدایت تہٕ استقامت، اور ماہِ رمضان کٮ۪ن یِمن لمحاتن دِنۍ قدر کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين، والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه أجمعين۔ آز چھِ گۄڈٕنیُک طاق رات یِنہٕ واجٮ۪ن، شبِ جمعہ تہِ چھِ سٲری حضرات کران خاص طور عبادتُک اہتمام، تلاوت، ذکر اللہ، درود پاک، اور اللہ تعالیٰ ہس منگان پننٮ۪ن گۄنہن تہِ معٲفی، اُمت کٮ۪ن گۄنہن تہِ معٲفی، اور یِم کرونا اور تمام وباو نِش تہِ، بیماریو نِش تہِ اللہ تعالیٰ ہس پناہ تہٕ حفاظت، اور دعا کرو سٲری اللہ تعالیٰ تھایہِ قبول انشاءاللہ۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين برحمتك يا أرحم الراحمين.